یہِ لوٚگ تھوٚد وۄتھنہِ۔ ہُمن پیٚیہِ نظر۔ یُتھُے، اچھا، یہِ تھوٚد پہن ووٚتھ تہٕ ہُمن پیٚیہِ نظر، تِم تھایے۔ یہِ تھوٚد کِتھ کٔنۍ ووٚتھ؟ یہِ حظ، مطلب، ووٚتھ ہوہَس منٛز۔ ہوہَس منٛز ووٚتھ یہِ تھوٚد، بِلکُل۔ نہ چھُ بۄنہٕ زٔمیٖنَس سۭتۍ، نہ چھُ ہیٚرِ۔ بالکل۔ السلام علیکم ناظرین، میں ہوں میزبان یاسر ایک نئے ولاگ کے ساتھ حاضر خدمت۔ آج ہم نکلے ہیں زیارت شریف پنجی پورہ، سوپور سے 5 کلومیٹر دور ہے یہ زیارت شریف۔ صبح ہم میپ پہ دیکھ رہے تھے، وہاں پر زیارت شریف ہے فقیر ملت حضرت خواجہ محمد سلطان صوفی رحمۃ اللہ علیہ کی۔ آج انشاءاللہ وہاں پر جاتے ہیں، ان کی زیارت کرتے ہیں اور پھر کوشش کریں گے انشاءاللہ جاننے کی ان کے حالات زندگی کے بارے میں۔ تو آپ بنے رہیے گا ویڈیو میں، ملتے ہیں آگے انشاءاللہ۔ الحمدللہ ہم پہنچ چکے ہیں پنجی پورہ۔ یہاں سے بس تھوڑا چلنا ہے زیارت شریف تک۔ یہاں سے یہ گراؤنڈ ہے، کرکٹ کھیلتے ہیں لوگ یہاں پہ۔ یہ ہے پنجی پورہ گاؤں۔ In 200 meters, your destination will be on the left. جی، الحمدللہ ہم پہنچ چکے ہیں زیارت شریف۔ ابھی ہم اندر چلتے ہیں زیارت شریف کی طرف۔ جی، الحمدللہ یہ ہے زیارت شریف۔ یہ ان کے بیٹے کا مکان ہے، آپ دیکھ سکتے ہو یہاں پہ۔ جی، یہاں سے راستہ جا رہا ہے زیارت شریف کی طرف۔ زیارت شریف فقیر ملت صوفی بزرگ جناب محمد سلطان صوفی صاحب رحمۃ اللہ علیہ۔ جی، یہاں پر لکھا ہے فقیر ملت صوفی بزرگ خواجہ محمد سلطان صوفی صاحب، پنجی پورہ، تارزو، سوپور۔ اب ہم اندر چلتے ہیں اور اب زیارت ہوگی۔ اللہ اکبر۔ السلام علیکم۔ السلام علیکم حض۔ وعلیکم السلام۔ جناب، اَسہِ ؤنۍ تو تُہۍ یَتھ زیارتہٕ بارَس منٛز حض، یِم کٕم چھِ ییٚتہِ حض؟ یِم حض چھِ ییٚتہِ خواجہ محمد سلطان صوفی، فقیٖرِ مِلت صوفی بُزرگ خواجہ محمد سلطان صوفی، پنجی پورہ، تارزوا، سوپور۔ تارزوا سوپورَس منٛز حض۔ تہٕ یِمَن ہُنٛد پیٖر کُس چھُ اوسمُت حض؟ یِمن حظ چھُ پیٖر لال صٲبِ ارگانی ٹِٹھے بانڈی، بانڈی پورہ۔ بانڈی پورہ پٮ۪ٹھ حظ۔ اچھا، یہِ سلسلہٕ کتہِ پٮ۪ٹھ گوٚو چالوٗ حظ؟ یہِ حظ گوٚو سلسلہ دوٚیمِس منٛز اوس گُلزار خان صاحب سید یار سرینگر، سُہ اوس امہِ صٲبِ کاوس ژرارِ شریف کِس پیٖر۔ بِلکُل۔ امہِ صٲبِ کاوس حظ اوس پتہٕ لال صٲبِ ارگٲمِس اوس پتہٕ پیٖر امہِ صٲبِ کاو۔ امہِ صٲبِ دوٚیمِس کاو۔ سلسلس منٛز، آ۔ تہٕ پتہٕ حظ چھُ میٲنِس فادرس خواجہ محمد حسن صوفی پنجی پورہس لال صٲبِ ارگٲمۍ پیٖر۔ بِلکُل۔ مگر لال صٲبِ ارگٲمِس حظ اوس گۄڈٕنیُک سلسلس منٛز سۄلہٕ صٲبِ کھنڈوار نوٗر باغ سرینگر، مہد صٲبِ ٹاکیُن واری۔ یہِ حظ سلسلہ اول بہٕ وَنان لال صٲبُن۔ بِلکُل۔ پتہٕ حظ اوس سلسلہ اولس منٛز اسد پرے حٲجِن۔ بِلکُل۔ تَمہِ پتہٕ حظ اوس شعبان صٲبِ سالورہ گاندربل۔ تَمہِ پتہٕ اوس شعبان صٲب سالورہ گاندربل لال صٲبِ ارگٲمِس گۄڈٕنیُک پیٖر۔ بِلکُل حظ۔ پتہٕ حظ آو سُہ دوٚیمِس سلسلس منٛز، تَتہِ اوس دوٚیمِس سلسلس منٛز گُلزار خان صاحب سید یار سرینگر۔ سرینگر۔ آ، سُہ اوس پتہٕ پیٖر امہٕ صٲبِ کاوس ژرارِ شریف کِس۔ بِلکُل حظ۔ امہٕ صٲبِ کاوس ژرارِ شریف حظ اوس پیٖر پتہٕ لال صٲبِ ارگٲمِس چِٹھِ بانہِ۔ چِٹھِ بانہِ۔ آ، لال صٲبِ ارگٲمۍ اوس پتہٕ پیٖر ییٚمِس میٲنِس فادرس خواجہ محمد سلطان صوفی پنجی پور۔ تہٕ یِم حظ خواجہ محمد سلطان صوفی رحمتہ اللہ علیہ چھِ، یِہٕنٛز پیدایش کر چھِ ٲسمٕژ؟ یِہٕنٛز پیدایش چھِ 5 مارچ 1930 عیٖسوی۔ 5 مارچ 1930۔ 1930۔ آ۔ تہٕ ییٚمہِ دُنیا پٮ۪ٹھ کر چھِ یِم گٔمٕتۍ حظ؟ یومِ وفات چھِ یِہُنٛد 22 ڈسمبر سنیچروار 2012۔ 2012۔ آ۔ تہٕ یِہُنٛد عُرس مُبارک أسۍ مناوان؟ یِہُنٛد عُرس مُبارک حظ چھِ أسۍ 25 اگست مناوان۔ 25 اگست مناوان۔ آ۔ تہٕ یِہٕنٛدۍ مُریٖد پنٕنۍ تِم واتان یور؟ اہن حظ، بِلکُل، سٲلِم۔ تہٕ کتہِ پٮ۪ٹھ چھِ یِوان مُریٖد؟ تِم حظ یِوان چھِ درۄگمُلہِ پٮ۪ٹھ، تِم چھِ یِوان آرم پورِ پٮ۪ٹھ، تِم چھِ یِوان مٔتۍ پورِ پٮ۪ٹھ، تِم چھِ یِوان لال پور پٮ۪ٹھ، لولاب لال پورِ پٮ۪ٹھ، تِم چھِ یِوان رٮ۪تہٕ ناگ، تَتہِ رٮ۪تہٕ ناگ پٮ۪ٹھ، سرینگرٕ پٮ۪ٹھ چھِ یِوان۔ سوپور پٮ۪ٹھ۔ سوپور پٮ۪ٹھ۔ بارہمولہ پٮ۪ٹھ۔ یِہُنٛد کینٛہہ یُتھ واقعہ یُس تۄہہِ پانَس پتہ چھُو؟ آ، پٲٹھۍ حظ چھِ أسۍ اَکہِ دۄہ لولاب، غلام رسول میٖر حظ چھُ تٔمِس ناو، سُہ چھُ طٲلب أمِس ژرٲوۍ گُنٛڈ۔ بِلکُل حظ۔ پَتہٕ حظ سَمے یِم اَتٮ۪تھ یِم بارٕنۍ، یِم أمِس اولاد ٲسۍ۔ بِلکُل حظ۔ یِمو روٚٹ نوٚٹا پوٚٹا برٛونٛہہ کَنہِ تہٕ ہیوٚتُکھ بٲتھا بٲتھا وَنُن۔ بِلکُل۔ أتھۍ بٲتھ وَننَسٕے منٛز یہِ حظ اوس فادر میون بِہِتھ چار زبلہِ کِس یَتھ مُقام آیَس منٛز۔ بِلکُل۔ یِم چھِ گٮ۪وان تہٕ یہِ حظ ووٚتھ تھوٚد، یہِ لوٚگ تھوٚد وۄتھنہِ۔ ہُمَن پیٚیہِ نظر۔ یُتھُے یہِ تھوٚد پَہَن ووٚتھ تہٕ ہُمَن پیٚیہِ نظر، تِم تھایے۔ یہِ تھوٚد کِتھ کَنۍ ووٚتھ یہِ؟ یہِ حظ ووٚتھ ہواہَس منٛز۔ ہواہَس منٛز ووٚتھ یہِ تھوٚد، بِلکُل۔ نہ چھُ بۄنہٕ زٔمیٖنَس سۭتۍ، نہ چھُ ہیٚرِ۔ بِلکُل۔ یہِ لوٚگ تھوٚد وۄتھنہِ، یہِ چھُ وۄتھٲنی وُنہِ۔ بِلکُل۔ ہُمَن حظ پیٚیہِ نظر۔ بِلکُل حظ۔ ہُمو کوٚر وارٕ وارٕ، تِم لٔگۍ تھارنہِ۔ بِلکُل۔ یُتھُے تَتھ جِگرٕ کٔرِتھ، تِمو حظ کوٚر وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، تہٕ یہِ حظ بیوٗٹھ آس بیٚیہِ بیوٗٹھ پننہِ بیٚیہِ بیوٗٹھ پننہِ جایہِ۔ آ، بِلکُل۔ یہِ وٕچھِو تۄہہِ پننیو أچھو۔ بِلکُل حظ۔ تہٕ یَتھ زِیارتَس کُس چھُ آسان خدمتَس منٛز حظ؟ یَتھ حظ چھُس بہٕ أمۍ سُنٛد لٔڑکہٕ۔ تُہۍ کیٛاہ وٲتِو یِمَن حظ؟ عبدالرشیٖد صوفی چھُ مےٚ ناو حظ۔ اچھا۔ بہٕ گوس أمِس لٔڑکہٕ خواجہ محمد حسن صوفی۔ تُہۍ گوٚو یِمَن لٔڑکہٕ حظ؟ اہن حظ، یِتھ پٲٹھۍ تہِ تہٕ ہُتھ پٲٹھۍ باطنَس منٛز، روحانیتَس منٛز تہِ۔ بِلکُل۔ سُہ کَتھ تہِ چھُ مےٚ أمۍ سُنٛد، لال صٲبِ ارگامِنۍ چھَم کَتھ پانَس، خدمت گار اوسُس بہٕ یِمَن۔ تہٕ پَتہٕ ییٚمہِ لال صٲب تُہۍ ٲسِو لال صٲبِ ارگامِس تہِ خدمت گار حظ۔ تۄہہِ چھُو تِمَن تہِ خدمت کٔرمٕژ۔ سٮ۪ٹھاہ۔ بِلکُل حظ۔ قبوٗلیت تھاوَن وول سُے۔ تھٲوٕن تہِ تھایہِ تہِ، تٔمۍ سٕنٛز تہِ چھِ مےٚ تربیت۔ تَمہِ پَتہٕ ییٚلہِ سُہ ییٚمہِ دُنیا فٲنی منٛز رۄخصت ہٮ۪تھ گوٚو، تہٕ پَتہٕ پَکنوونَس بہٕ پَنٕنۍ باب صٲب خواجہ محمد حسن صوفی اَتھ بارَس منٛز، اَتھ وَتہِ منٛز۔ بِلکُل حظ۔ آ، بظٲہِر چھُس بہٕ تٔمِس اولاد یِتھ پٲٹھۍ، فادر چھُ مےٚ سُہ، تہٕ ہُتھ پٲٹھۍ تہِ چھُ مےٚ سُہ مول۔ بِلکُل حظ۔ تہٕ وٕنکیٚنَس اگر لوٗکھ یور یِوان چھِ، یِم أمۍ سٕنٛدۍ مُریٖد چھِ، اگر کٲنٛسہِ بیعت آسہِ کَرٕنۍ یا کینٛہہ آسہِ کَرٕنۍ، تِم کٔمۍ سٕنٛدِس اَتھَس پٮ۪ٹھ چھِ کَران؟ تِم چھا ڈایریکٹ کَران أہٕنٛدسٕے پٮ۪ٹھ کِنہٕ تِم چھِ تۄہہِ نِش نہ حظ، یِم أمِس پَنٕنۍ اولاد ٲسۍ، اگر تِم کُنہِ جایہِ آسان، تِمَن تہِ آسہِ پَتہٕ تَمہِ برونٛہہ پَکُن۔ بِلکُل۔ تِمَن تہِ چھِ ییٚتنَس رہبری گژھان میٛانہِ سۭتۍ۔ تُہٕنٛدِ سۭتۍ چھِ گژھان حظ؟ بِلکُل۔ اگر وۄنۍ نوٚوُے کانٛہہ یی، بِلکُل حظ۔ تہٕ تٔمِس بہٕ ڈایریکٹ کران۔ تٔمِس چھِو تُہۍ کران؟ آ، اَتھ بارَس منٛز۔ بِلکُل۔ اَسہِ ؤنۍ تو حظ تُہۍ، پیٖر صٲبَن چھِ کینٛہہ پَنٕنۍ کلام لیکھمٕتۍ حظ؟ نہ، نہ، أمۍ چھُنہٕ پانہٕ لیوٗکھمُت کینٛہہ۔ تہٕ یِہُنٛد یُس پیٖر اوس، تِمو چھِکھ لیکھمٕتۍ حظ پانہٕ لال صٲبِ ارگامہِ، تِمو چھِکھ پَنٕنۍ واریاہ کلام حظ لیکھمٕتۍ حظ۔ تہٕ یِمو کیٛازِ چھِکھ نہٕ پَنٕنۍ کینٛہہ کلام حظ لیکھمٕتۍ؟ تَتھ ٲس کینٛہہ وجہ؟ تَتھ حظ چھُ وجہ، أسۍ اوس مےٚ مکان برونٛہہ پرٛون مکان ہۄتنَس، سُہ چھُ اَسہِ پیٚترٕ سٕنٛدٮ۪ن شُرٮ۪ن ترٛوومُت۔ بِلکُل حظ۔ پَتہٕ اوس تٔتھۍ مکانَس منٛز اَکھ کمرہ اَکھ اَسہِ، یَتھ منٛز میون فادر بیٚہان اوس، تہٕ لال صٲب تہِ اوس تٔتی، بہٕ تہِ اوسُس تٔتی۔ پَتہٕ ووٚتھُس فادر میون، لال صٲب، بہٕ تہِ حظ کَرٕ ہا یہِ شٲعری۔ بِلکُل۔ بہٕ ہٮ۪کہٕ نہٕ حظ یہِ کٔرِتھ؟ تٔمۍ دوٚپمَس، کیٛازِ نہٕ؟ أمۍ حظ دوٚپ، لال صٲبَن کوٚڑُن قلم چَنٛدٕ منٛز، بیٚیہِ کاکد۔ أمۍ حظ ہیوٚت تَتھ پٮ۪ٹھ لیکھُن۔ أمۍ حظ رُکو یہِ لیکھُن۔ یہِ ووٚتھ تھوٚد، دوٚپنَس، روز، گۄڈٕ نیرٕ بہٕ نٮ۪بر۔ لال صٲب ووٚتھ، درٛاو نٮ۪بر، آو چرخا کٔرِتھ، اورٕ حظ آو یہِ۔ دوٚپنَس، اگر ہسا سُلہٕ صٲبا، سُلطان صٲبا، اگر ژٕ، تٔمِس اوس وَنان سُہ سُلطان صٲب۔ سُلطان صٲب۔ اگر ژٕ میون بوزَکھ، ژٕ مہٕ کر شٲعری کینٛہہ۔ بِلکُل حظ۔ یہِ ووٚتھُس فادر میون یورٕ واپس، دوٚپنَس، کیٛازِ؟ بہٕ کیٛازِ حظ کرٕ؟ دوٚپنَس، ژٕ وَنَکھ سٲلِم پوٚز، ژٕ کَرَکھ نَنٮ۪ر، یَتھ نہ چھُنہٕ نَنٮ۪ر پٮ۪وان کَرُن کینٛہہ۔ بِلکُل حظ۔ لہذا یِتھ پٲٹھۍ ژےٚ بٕڈبَب اوسُے ہمسایہِ کاو ژرارِ شریٖفُک، بِلکُل۔ تہٕ صبرٕ وولُے، تٔمۍ تہِ کٔر ژھۄپَے، تہٕ ژٕ تہِ کر تٔمۍ سٕنٛدۍ پٲٹھۍ ژھۄپَے۔ تہٕ تٔمۍ کٔر نہٕ پَتہٕ شٲعری کینٛہہ، پیٖرَن ووٚننَس یِتھ پٲٹھۍ، تٔمۍ کٔر پَتہٕ تَتنَس ژھۄپَے۔ بِلکُل حظ۔ تٔمۍ کوٚر نہٕ پیٖرَس سۭتۍ جہالت والہٕ۔ ٹھیٖک حظ۔ آ، پیٖر صٲبَن یہِ ووٚننَس لال صٲب گَرٕ گٔے، أمۍ کوٚر یِمَن یہِ صدقہٕ۔ البتہ مےٚ ووٚن پَتہٕ پنٛنِس فادرَس، لال صٲب اَتھ گٔے میٛانہِ عالمہٕ منٛز نیٖرِتھ۔ بِلکُل۔ پَتہٕ گوٚو واریاہ کالا، ییٚلہِ فادر میون اوس، پَتہٕ گوٚو 22 ڈسمبر 2012 منٛز گوٚو سُہ رحمتہٕ۔ تَمہِ برونٛٹھٕے ووٚن مےٚ تٔمِس تقریٖباً اَکھ زٕ ؤری۔ بِلکُل۔ مےٚ دِ ٹوٹھ، بہٕ تہِ گوٚژھُس شٲعری کَرُن۔ یہِ ووٚتھ اورٕ، اَدٕ عٲش کٔرِتھ۔ تۄہہِ ٲسوٕ تَمہِ برونٛٹھ تَگان شٲعری پانَس کَرٕنۍ؟ اَہَن حظ۔ ییٚمہِ برونٛٹھ تۄہہِ لیکھان اوسُس بہٕ۔ لیکھان ٲسِو تُہۍ مگر۔ مگر یہِ نہٕ تصوفٕچ شٲعری نہٕ یہِ نہٕ کینٛہہ۔ آ۔ تہٕ پَتہٕ وارٕ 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 ووٚن مےٚ أمۍ، دوٚپُن، نیر کر ژٕ، پَرواے چھُنہٕ کینٛہہ۔ کِہیٖنۍ نہٕ۔ پانَس ووٚننَس لال صٲبَن، نہ ژٕ مہٕ کر کینٛہہ۔ أمۍ حظ ووٚن مےٚ، دوٚپُن، نیر، ہےٚ پنٛنِس پیٖر سُنٛد ناو تہٕ کر۔ مےٚ آو نہٕ پانَس سَمجھا کینٛہہ، مےٚ تُل تہٕ مےٚ لیوٚکھ۔ اچھا۔ لول چھُم چونُے یوٗر ییٚتمو، پیٖر میٛانہِ حضرت سُلطانو، پیوٚو مےٚ أتی زوٚن أمۍ سٕے ووٚن۔ بِلکُل حظ۔ خاکسار چھُس بہٕ چون جان وندیو، پیٖر میٛانہِ حضرت سُلطانو۔ اَدٕ کیٛاہ، یہِ کوٚر مےٚ أتی شروٗع۔ اَتی کوٚروٕ تۄہہِ۔ أمۍ سٕے۔ تہٕ گۄڈٕنیُک کلام اوسوٕ تُہُنٛد یِہوٚے؟ یِہوٚے۔ یِہوٚے حظ۔ گۄڈٕنیُکُے، آ، ٹھیٖک حظ۔ گۄڈٕنیُک یِہوٚے۔ اَمہِ پَتہٕ کیٚنٛہہ کلام تۄہہِ پانہٕ لیکھمٕتۍ حظ؟ اَمہِ پَتہٕ تہِ حظ ووٚنمُت، 110، 115 تام چھُ مےٚ ووٚنمُت۔ بِلکُل حظ۔ تیوٗت چھُنہٕ زیادٕ تہِ مےٚ ووٚنمُت کینٛہہ، مگر یِمَے ؤنِم، تِمَے چھِ اَصٕل۔ بِلکُل حظ۔ تہٕ تِمو منٛز کینٛہہ کلام تۄہہِ یاد حظ؟ اَہَن حظ، اَدٕ۔ پَتہٕ ووٚن بیٛاکھ حظ یہِ، مےٚ ہی مالے گوٚژھ ہَمژٕے، نٲگۍ رایہِ لَگیو چانے چالے، مےٚ ہی مالے گوٚژھ ہَمژٕے، شوقہٕ چانہِ چھُس بَران مۄختہٕ مالے، مےٚ ہی مالے گوٚژھ ہَمژٕے۔ دم رٹنوتھس دمن حالے، غم سٲری مےٚ منسٲوِتھ گوکھ، کھسوُن وسوُن سوزمے ڈالے، مےٚ ہی مالے گوٚژھ ہَمژٕے۔ أنٛدری بدن میون زول چانہِ کھالے، بے عارٕ چھی نا انصاف میون، یِکھ نا ساتھا دِل میون سنبھالے، مےٚ ہی مالے گوٚژھ ہَمژٕے۔ فِکرِ سۭتۍ ذِکرِ ہٕنٛزے دمبالے، باہ عشقہٕ زالے ولنے آس، بیدار گوٚو سُے یُس شاہ پالے، مےٚ ہی مالے گوٚژھ ہَمژٕے۔ شمعس پوٗنٛپُرۍ گتھ کٔرۍ مثالے، خوٗن ژانگہِ زٲلِتھ آمو گاش۔ شمعس پوٗنٛپرِنۍ گتھ کٔرِم مثالے، خوٗن ژانگہِ زٲلِتھ آمو گاش۔ تٔسۍ یی ژکھ شکھ حسد یُس گالے، مےٚ ہی مالے گوٚژھ ہَمژٕے۔ پان آیتن مےٚ تھوومس گوپالے، روح چھُم میٖلِتھ جانانس سۭتۍ۔ زانہِ سُے فرضِ دٲیِم یُس پالے، مےٚ ہی مالے گوٚژھ ہَمژٕے۔ اوٚن لٲگِتھ وَس تل پاتالے، وُچھتن کتہِ چھِ بسان نٲگۍ راے۔ لولا برتو اتھ مۄختہٕ مالے، مےٚ ہی مالے گوٚژھ ہَمژٕے۔ اَمہِ پتہٕ حظ چھُ مےٚ بیٚیہِ تہِ کینٛہہ لیوٚکھمُت۔ یہِ چھُ یِتھ پٲٹھۍ، وُچھ تہٕ کتھ ونان زیٖرو بم۔ پیٖرن مےٚ دوٚپنم رٹھ سا دم، وُچھ تہٕ کتھ ونان زیٖرو بم۔ اژھ اندر پانس باغہِ اِرم، وُچھ تہٕ کتھ ونان زیٖرو بم۔ پانو نندرے گژھ تہٕ بیدار، نوح ناوِ ہُنٛد بنتو سوار۔ رٹھ تو نایہِ ہم کھوٗر نم، وُچھ تہٕ کتھ ونان زیٖرو بم۔ دٲیمس سۭتۍ تندار روز، گوشو بوزکھ ونکُے سوز۔ فِکرے سۭتۍ دِو ذِکرے دم، وُچھ تہٕ کتھ ونان زیٖرو بم۔ اَسہِ ؤنۍتو تُہۍ پیٖر صٲبُن عیال کیٛاہ چھُ اوسمُت حظ تہٕ أہٕنٛدۍ؟ پیٖر صٲبُن عیال چھُ حظ، أسۍ چھِ بارٕنۍ زٕ۔ بِلکُل حظ۔ بیٚیہِ چھِ اَسہِ وٕنکیٚنَس زِندٕ بیٚنہِ زٕ۔ بِلکُل حظ۔ بیٛاکھ بیٚنہِ تہِ ٲس، سۄ گٔیے رحمتہِ حق۔ بِلکُل حظ۔ تہٕ وٕنکیٚنَس چھِ اَسہِ پرٛزَنٹَس منٛز بیٚنہِ زٕ، بیٚیہِ چھِ أسۍ بارٕنۍ زٕ۔ بِلکُل۔ کیٛاہ گوٚو مےٚ ہُمٮ۪ن بوے حظ، بِلکُل حظ۔ گوس بہٕ۔ بِلکُل حظ۔ یہِ گوٚو أمۍ سُنٛد عیال۔ یہِ گوٚو عیال حظ۔ آ۔ ییٚمہِ ساتہٕ پیٖر صٲب ییٚمہِ دُنیا پٮ۪ٹھ گٔے حظ، تہٕ یُس یہِ جاے چھِ ییٚتٮ۪تھ حظ، یہِ کٔمۍ کٔر مُقرر حظ؟ یہِ کٔر أمی مُقرر۔ مُقرر پانَے حظ؟ رٮ۪تھ برونٛہہ ژَٹنوونَس بہٕ یہِ RC یَتھ، اَسہِ اوس بارَن گۄڈٕنٮ۪تھ ٹیٖنُک دیوار۔ ٹھیٖک حظ۔ رٮ۪تھ برونٛہہ ژَٹنوونَس بہٕ RC، یہِ کہِ غلام محمد اوس تَمہِ ساتہٕ سۭتۍ مےٚ۔ ٹھیٖک حظ۔ اچھا، ٹھیٖک حظ۔ یہِ غلام محمد گنایی اوس مےٚ سۭتۍ، سُہ لولابُک، یہِ اوس أتی مےٚ نِش، توتہِ تٔمۍ سٕے نِش۔ یہِ تہِ اوس آسان یِمنٕے سۭتۍ حظ؟ اَہَن حظ، طٲلب۔ یہِ اوس چھانہٕ کٲم تہِ کران۔ اچھا۔ یہِ اوس أتی أمِس آمُت خبرِ کٲشِر پٲٹھۍ۔ ٹھیٖک حظ۔ اوس یہِ تکلیٖفَس اندر۔ ییٚمہِ دُنیا نیرنہٕ کِس سلسلس منٛز أمۍ برونٛٹھٕے پہن، یہِ اوس بیٚہان مےٚ نِش دۄہ 5 دۄہ 6۔ پتہٕ ووٚنُن أمِس، دوٚپنَس أمِس عبدالرشیٖدَس پوش۔ ییٚمِس بوے میون اننووُن ناد دِتھ، دوٚپنَس، "ژٕ ہا چھُکھ وٕنکیٚنَس درٛامُت ہُمٮ۪ن۔" ٹھیٖک۔ یہِ وَن تہٕ ژٕ مےٚ، عبدالرشیٖدَس وَنان، ژےٚ تہِ چھُسَے وَنان۔ یِم پراپرٹی ٲس، یہِ گٔیو تۄہہِ بارنٮ۪ن دۄن۔ ٹھیٖک حظ۔ مگر مےٚ ترٛٲیتو نیران نیران یہِ پیوٗنٛت، یہِ جایہِ پیوٗنٛت حِصہٕ۔ ٹھیٖک حظ۔ پَتہٕ حظ کٔر أمۍ پانَے یَتھ نِشاندِہی، پَتہٕ ژوٚٹ یہِ، دوٚپُن، "یَتھ بَنٲوۍزِ زٕ دروازٕ، ہُمہِ ہُتہِ یی پنٛنہِ آیہِ، ژٕ تہِ یِکھ پنٛنہِ آیہِ۔ ژٕ تہِ یِکھ پنٛنہِ آیہِ۔" تٔمۍ سُنٛد عیال۔ پَتہٕ پیٚیہِ مےٚ یَتھ زٕ دروازٕ بَناوٕنۍ۔ ٹھیٖک حظ۔ پَتہٕ گوٚڑُس بیٚیہِ کہِ أسۍ چھِ یَپٲرۍ، ہُہ چھُ ہُپٲرۍ، پٔژھۍ تہِ یِوان، تِم چھِ یِوان یَپٲرۍ۔ بِلکُل حظ۔ پانَے کوٚرُکھ مُنتقل۔ پانَے کٔر أمۍ یہِ جاے مُنتقل۔ ییٚتہِ چھِ آسان 25 اگست حظ اَسہِ عُرُس، بنڈار چھِ حظ آسان۔ تہٕ پَتہٕ چھِ ییٚتہِ لنگر آسان حظ۔ یہِ لنگر کۭتِس ٹایمَس چھِ ییٚتہِ روزان حظ؟ یہِ حظ چھُ بنڈارٕ، لال صٲب ارگٲمۍ آو یور، تٔمۍ کوٚر ہُتہِ اعلان، دوٚپُن، "25 اگست تھوٚو مےٚ محمد سلطان صوفیَس دستگیٖری دۄہ۔" ٹھیٖک حظ۔ لہذا یَتھ پٮ۪ٹھ آسہِ یہِ بنڈار کران، یہِ گوٚو دستگیٖری بنڈار۔ ٹھیٖک۔ أمِس چھُس بہٕ یہِ وَنان، کٔر تٔمۍ تَمہِ دۄہ أمِس اَتنَس دستار بندی۔ ٹھیٖک حظ۔ کٔمِس کٔرٕن دستار بندی؟ لال صٲب ارگٲمۍ کٔر دستار بندی خواجہ محمد سلطان صوفیَس، فقیٖر ملت خواجہ محمد سلطان صوفیَس۔ صوفیَس حظ۔ آ، تہٕ ووٚن لال صٲب ارگٲمی۔ حضرت، 25 اگست کوٚر تٔمۍ اعلان، 25 اگست آسہِ فی ؤری أمۍ سُنٛد یہِ 25 اگست دستگیٖری دۄہ یِوان مناونہٕ۔ دستگیٖری دۄہ۔ پانہٕ تہِ ٲسۍ واریاہَس کالَس، 10، 20، 25 ؤرِیَن لال صٲب حالہ حیات، تہٕ یِمَن بنڈارَن پٮ۪ٹھ اوس سُہ پانہٕ آسان اَتہِ۔ بِلکُل حظ۔ بِلکُل، تٔمِس اوسُس بہٕ کھسان، فادر اوس مےٚ وَنان، یا فادر میون کھسہِ ہے، دعوت ٲس یِوان دِنہٕ۔ ٹھیٖک حظ۔ 25 اگست اوس سُہ پَتہٕ فی بنڈارٕ وَسان۔ وَسان حظ یور۔ پَتہٕ ییٚتہِ پٮ۪ٹھ سُہ ییٚمہِ دُنیا۔ اَتہِ ٲس محفِل اَتہِ آسان۔ ٲس، یہِ حظ یہِ محفِل آسان۔ محفِل سماع ٲس ہمیشہِ آسان، اَتھ چھُ ہمیشہِ آسان سُہ۔ بِلکُل حظ۔ تہٕ پَتہٕ چھِ یُس یہِ لنگر قٕصہٕ یور یِوان چھِ، مُریٖد چھِ، یہِ چھِ لنگر چھِ روزان، یہِ چھِ روزان کنٹِنیوٗ چالوٗ۔ لنگر چالوٗ، سُہ چھُس بہٕ پرٛٮ۪تھ کٲنٛسہِ ییٚتنَس بِلکُل حظ۔ عزت افزٲیی کران۔ اچھا۔ أمۍ سٕنٛدی پٲٹھۍ، یِتھ پٲٹھۍ یہِ کھیٛاوان چاوان تِمَن اوس، تِتھَے پٲٹھۍ چھِ اَسہِ تہِ اِنشاء اللہ کران چھِ کوٗشِش۔ سانیو اَتھو تہِ گوٚژھ پرٛٮ۪تھ کانٛہہ یِتھَے پٲٹھۍ کھیوٚن چیوٚن۔ جی، الحمدللہ، زیارت مکمل ہو چکی ہے۔ اب ہم نکلتے ہیں گھر کی طرف۔ اگر آپ کو آج کا ہمارا یہ ولاگ اچھا لگا تو ہماری ویڈیو کو ضرور شیئر کریں، اور اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو ضرور سبسکرائب کریں۔ ملتے ہیں اب نیکسٹ ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ۔